بھارتی حکومت چھِ جبرس قانونُک ناو دِتھ انسٲنی حقوقن ہٕنٛزِ سنگین خلاف ورزی منٛز ملوث، یُس زن انتہٲئی افسوسناک تہٕ باعث تشویش چھُ۔ یہِ ونُن چھُ اقوام متحدہ کِس انسٲنی حقوقن باپتھ ہائی کمشنر سُنٛد، تہٕ تِمو چھُ بھارت خبردار کران یہِ سوال تُلمٕتۍ، کیازِ چھِ بھارتہٕ پٮ۪ٹھ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ تام ہیلہٕ بہانو انسٲنی حقوقن ہٕنٛدۍ کارکُن تہٕ صحافی جیلن منٛز اذیتٕکۍ شکار بیترِ، انسانن ہٕنٛزِ بجٲیی باپتھ کٲم کرن واجنٮ۪ن سمٲجی تنظیمن ہٕنٛدۍ لائسنس معطل آمٕتۍ کرنہٕ۔ پننِس ؤری کِس رپورٹس اندر چھُ أمۍ عالمی ادارن کینٛژھو حوالو سۭتۍ مودی حکومت کٮ۪ن سنگین جرائمن پٮ۪ٹھ مۄہر ترٲومٕژ۔ سُہ زن گوٚو کٔشیٖرِ ہُنٛد معروف انسٲنی حقوقن ہُنٛد محافظ خُرم پرویز چھُ نومبر 2021 منٛز دہشت گردی ہٕنٛدِس بہانس تحت گرفتار یِوان کرنہٕ تہٕ پتہٕ چھُ غٲر جانبدٲری سان کانٛہہ تحقیقات کرنہٕ بجایہِ اِہنٛدِس حراستی تفتیشس منٛز ہُرٮ۪ر سپدان۔ یِتھے پٲٹھۍ چھُ معروف صحافی تہٕ کولیشن آف سول سوسائٹی ہٕنٛدِ سمٲجی ادارس سۭتۍ وابستہٕ عرفان معراج دہشت گردی ہٕنٛدِس بہانس پٮ۪ٹھ 2023 منٛز گرفتار آمُت کرنہٕ۔ انسٲنی حقوقن ہٕنٛدۍ یِم دۄشوے کارکُن چھِ دِلہِ ہٕنٛدِس روہنی جیلس اندر اذیتٕکۍ شکار۔ کٲشرِس عوامس چھُ خدشہٕ کہِ حقٕچ آواز دباونہٕ خٲطرٕ گٔژھۍ نہٕ یِم پھاسہِ کھالنہٕ یِنۍ یا ما یِیَکھ عمر قٲدُک سزا دِنہٕ۔ یِتھے پٲٹھۍ چھُ بھارتی حکومت کہِ طرفہٕ Centre for Promotion of Civil Concern تہٕ سینٹر فار سوشل ڈیولپمنٹ ہِشن سمٲجی تنظیمن ہٕنٛدۍ لائسنس معطل آمٕتۍ کرنہٕ تہٕ اِہنٛدٮ۪ن عہدیدارن پٮ۪ٹھ چھُ جبر جٲری۔ مودی حکومتُک یہِ غٲر آئینی تہٕ غٲر انسٲنی طرزِ عمل چھُ باعث تشویش تہٕ عالمی سطرس پٮ۪ٹھ جمہوری اقدارن باپتھ خطرٕچ گھنٹی۔ مگر ییٚتٮ۪تھ پاوو أسۍ اتھ عالمی ادارس یہِ ژیتس کہِ نریندر مودی سٕنٛدٮ۪ن انسٲنیتس خلاف جرائمن پٮ۪ٹھ تشویش باوُن گوٚو زبٲنی جمع خرٕچ۔ ضرورت چھِ امہِ کتھِ ہٕنٛز کہِ أمِس خلاف یِیہِ عالمی عدالت انصافس منٛز کاروٲیی کرنہٕ تہٕ یوٚتامتھ نہٕ یہِ سپدِ، أکِس عٲدی مجرم شخصس نِش انسٲنیتُک بچاو ڈیشُن چھُ ناممکن۔